ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد بعد أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. وقال الله تعالى: قل إن كنتم تحبون الله فاتبعوني يحببكم الله. وقال النبي صلى الله عليه وسلم: من عمل عملا ليس عليه أمرنا فهو رد، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما وفهما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم طهر قلوبنا من النفاق، وأعمالنا من الرياء، وألسنتنا من الكذب، وأعيننا من الخيانة، فإنك تعلم خائنة الأعين وما تخفي الصدور. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا طيبا ودعاء مستجابا. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم اهدنا الصراط المستقيم. اللهم اهدنا الصراط المستقيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. ربنا اغفر لنا ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم انصرنا وانصر المسلمين في كل مكان. اللهم انصرنا وانصر المسلمين في كل زمان. اللهم انصرنا وانصر المسلمين في كل عالم. اللهم أعز الإسلام والمسلمين، وذل الكفر والكافرين، وذل الشرك والمشركين، وذل الكفر والكافرين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين ويا أكرم الأكرمين. تمام قسمٕکۍ تعریف، حمد و ثنا اللہ وحدہ لا شریکس خٲطرٕ، یُس اللہ تعالیٰ سون معبود برحق چھُ، اور أمِس اللہ تعالیٰ ہس بغٲر کائناتس اندر کانٛہہ عبادتُک مستحق چھُنہٕ کِہیٖنۍ تہِ۔ اور أمِس اللہ تعالیٰ ہس بغٲر یتھ کائناتس اندر کٲنٛسہِ مخلوق سٕنٛز عبادت شوٗبہِ تہِ نہٕ کِہیٖنۍ۔ اکھ گوٚو زِ عبادتُک مستحق تہِ چھُنہٕ اللہ تعالیٰ ہس بغٲر کٕہٕنۍ، اور بیٛاکھ چیٖز گوٚو زِ یتھ کائناتس اندر شوٗبہِ تہِ نہٕ اللہ تعالیٰ ہس بغٲر بدل کٲنٛسہِ ہٕنٛز عبادت۔ اور اللہ تعالیٰ ہس شوٗبن تعریٖف، یُس اللہ تعالیٰ سجدٕ چھُ شوٗبان، ییٚمِس اللہ تعالیٰ ہس برونٛٹھ کنہِ شوٗبان چھُ زِ تٔمِس برونٛٹھ کنہِ یی سجدٕ ترٛاونہٕ، اور کانٛہہ چھُنہٕ کائناتس اندر زِ ییٚمِس برونٛٹھ کنہِ زن شوٗبہِ یہِ سجدٕ ترٛاوُن۔ اور یہِ کتھ چھِ ضروٗری أکِس مُسلمان سٕنٛدِ خٲطرٕ مانٕنۍ تہٕ زانٕنۍ زِ اکھ گوٚو زِ اللہ تعالیٰ ہٕے یوت چھُ عبادتُک مستحق، اور دوٚیِم کتھ اتھ سۭتۍ سۭتۍ یہِ تہِ گژھِ سُہ مانُن زِ یہِ عبادت شوٗبہِ ہا نہٕ اللہ تعالیٰ ہس بغٲر بدل کٲنٛسہِ کِہیٖنۍ تہِ۔ اگر اکھ انسان یہِ کتھ مانان چھُ زِ اللہ تعالیٰ ہٕے یوت چھُ عبادتُک حقدار، اللہ تعالیٰ ہسٕے یوت شوٗبہِ عبادت، تیٚلہِ چھُ سُہ مُکمل۔ اگر تٔمۍ یُتُے مون زِ اللہ تعالیٰ ہٕے یوت چھُ عبادتُک مستحق، مگر اتھ سۭتۍ سۭتۍ سمجھُن یہِ تہِ زِ شاید اوس فلٲنۍ صٲب، فستٲنۍ صٲب، تٔمِس تہِ شوٗبہِ ہا عبادت۔ اگر تٔمۍ سُنٛد یہِ عقیٖدٕ اوس، تمیُک مطلب گوٚو، یُس زن تٔمۍ سُنٛد ایٖمان چھُ، سُہ چھُنہٕ ایٖمان کِہیٖنۍ تہِ۔ کیٛازِکہِ تٔمِس چھُ پننہِ جایہِ گُمان زِ یۄس زن یہِ عبادت چھِ، یہِ شوٗبہِ ہا شاید فلٲنۍ صٲبس تہِ۔ اور ییٚلہِ کہِ زن تٔمۍ سُنٛد عقیٖدٕ ییٚمہِ آیہِ گژھِ ہا آسُن، زِ سُہ گژھِ ہا ییٚمہِ عقیٖدُک آسُن زِ یۄس زن یہِ عبادت چھُ، یہِ شوٗبہِ صرف اللہ تعالیٰ ہسٕے یوت۔ اللہ تعالیٰ ہس بغٲر شوٗبہِ نہٕ یہِ عبادت بدل کٲنٛسہِ کِہیٖنۍ تہِ۔ اور وۄنۍ یُس زن انسان اللہ تعالیٰ ہس بغٲر بدل کٲنٛسہِ برونٛٹھ کنہِ اتھٕ چھُ پھٔہلاوان، بدل کٲنٛسہِ برونٛٹھ کنہِ پنٕنۍ حاجات چھُ ترٛاوان، تٔمِس پرٛژھِ پگاہ اللہ تعالیٰ زِ اے بندٕ، مےٚ کمہِ خٲرٕ نِش تھایاوُکھ ژٕ محروٗم زِ ژٕ گوکھ تمہِ سۭتۍ مجبوٗر بیٚیِس برونٛٹھ کنہِ اتھٕ پھٔہلاونہٕ خٲطرٕ؟ اے بندٕ، مےٚ منٛز کۄس کٔمی I ژےٚ نظرِ اور بیٚیِس منٛز I نہٕ ژےٚ سۄ کٔمی نظرِ اور ژٕ گوکھ تٔمِس برونٛٹھ کنہِ سجدٕ کرنہٕ خٲطرٕ مجبوٗر؟ یُس انسان اللہ تعالیٰ ہس بغٲر بدل کٲنٛسہِ برونٛٹھ کنہِ پنُن دُعا منٛگہِ، بدل کٲنٛسہِ برونٛٹھ کنہِ سجدٕ ترٛایہِ، تٔمِس پرٛژھِ پگاہ اللہ تعالیٰ، اے بندٕ، مےٚ کۄس کٔمی ٲس چٲنِس بناوٹس اندر تھٲومٕژ زِ ژٕ گوکھ مےٚ باوجوٗد مےٚ ترٛٲیِتھ باقین نِش پنٕنۍ عبادت کران، ژٕ گوکھ باقین نِش دُعا منٛگان، ژٕ گوکھ مےٚ بغٲر باقین نِش سجدٕ ترٛاوان۔ گوٚو لہذا اللہ تعالیٰ ہس سۭتۍ شوٗبن تعریٖف اور اللہ تعالیٰ ہس سۭتۍ شوٗبہِ یتھ کائناتس اندر عبادت تہِ۔ اور بیٚیہِ ٲسِن درود و سلام تمام انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ اور اولیاء عظام رحمہم اللہ اجمعینن پٮ۪ٹھ۔ اور خاص کر یِمن درود و سلامن ہُنٛد مستحق تُہُنٛد تہٕ میون نبی برحق محمد رسول اللہ صلی اللہ علیہ وسلم، یِم زن اللہ تعالیٰ ہن سانہِ ہدایتٕکۍ ذٔریعہٕ بنٲے، یِم زن اللہ تعالیٰ ہن سانہِ ہدایتٕکۍ سبب بنٲے، یِہنٛدِ ذٔریعہٕ زن اللہ تعالیٰ ہن أسۍ زانرٲے زِ خٲر کتھ چھِ ونان، ییٚمہِ سٕنٛدِ ذٔریعہٕ اللہ تعالیٰ ہن أسۍ زانرٲے زِ شر کتھ چھِ ونان۔ تمہِ برونٛٹھ، یعنی رسول اللہ صلی اللہ علیہ وسلم نہِ مبعوث گژھنہٕ برونٛٹھ، ٲس نہٕ انسانس پتہ زِ شر کتھ اندر چھُ اور خٲر کتھ اندر چھُ۔ لہذا اللہ تعالیٰ ہن کوٚر یتھ کائناتس کُن مبعوث محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو زن یتھ کائناتس سۄ پرٛٮ۪تھ کانٛہہ کتھ بٲو یۄس زن أکِس انسانس خٲر واتنایہِ، یۄس أکِس انسانس جنتس کُن رہنمٲیی کرِ، اور تمہِ پرٛٮ۪تھ کُنہِ کتھِ نِش تہِ کٔرِکھ باخبر، اور تمہِ نِش رُکٲیِکھ تہِ یۄس زن أکِس انسانس جہنمس نزدیٖک واتنایہِ اور ییٚمہِ سۭتۍ زن أکِس انسانس نۄقصان واتہِ۔ گوٚو لہذا درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو زن یہِ دیٖن تِتھے کٔنۍ اَسہِ تام واتنوو، یِتھ کٔنۍ زن اللہ تعالیٰ ہن تِمن کُن وحی کٔر۔ اور ییٚمہِ وحی سۭتۍ رسول اللہ صلی اللہ علیہ وسلم ہن واریاہ زیادٕ تکلیف اوس واتان، واریاہ زیادٕ مشقت ٲس گژھان۔ یِتھ کٔنۍ زن أکِس حدیث مبارکہس اندر آمُت، حضرت عائشہ رضی اللہ عنہا کران روایت زِ اکہِ لٹہِ ہسا ٲسۍ رسول اللہ صلی اللہ علیہ وسلم میانہِ کھۄنہِ اندر ڈاکھ ترٲیِتھ، اور یُس زن رسول اللہ صلی اللہ علیہ وسلم ہُنٛد سرِ مبارک اوس، سُہ اوس میانہِ زنگہِ پٮ۪ٹھ۔ اور اتے گٔے کٲم زِ یُس زن رسول اللہ صلی اللہ علیہ وسلم چھِ، تِمن پٮ۪ٹھ گٔے وحی نٲزِل۔ اور یُتھُے وحی گٔے نٲزِل، دَپان، مےٚ ہسا باسیو زَن تہِ یۄس زَن یہِ میٲنۍ زنٛگ چھِ، یہِ ہسا لارے زٔمیٖنہِ۔ اور اَتھ گوٚو چوٗر، یہِ گٔے بالکل پھُٹ، اَتھ گوٚو چوٗرٕ۔ یعنی یہِ ٲس حالت ییٚلہِ زَن رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ وحی ٲس نٲزِل گژھان، یوٗتاہ گۄبٮ۪ر اوس گژھان رسول اللہ صلی اللہ علیہ وسلم ہن، زِ عائشہ رضی اللہ عنہا چھِ بیان کران زِ مےٚ باسیو زَن تہِ پھُٹ میٲنۍ زنٛگ، یعنی یوٗتاہ گۄبیو سرِ مُبارک رسول اللہ صلی اللہ علیہ وسلم ہن۔ اور یِتھَے کٲٹھۍ بیٚیِس رِوایتَس اندر آمُت زِ اَکہِ لَٹہِ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم اوٗنٹَس پٮ۪ٹھ سوار، اور اوٗنٹَس پٮ۪ٹھ چھِ سوار گٔژھِتھ اور اوٗنٹ چھُ پَکان۔ اَتے آیہِ وحی، اور دَپان، یۄس زَن یہِ وحی ہُنٛد گۄبٮ۪ر اوس، یہِ بار اوس، یہِ اوس یوٗتاہ زیادٕ زِ یۄس زَن یہِ اوٗنٹ اوس، یہِ گوٚو بِہِتھ، یہِ بیوٗٹھ پَتھر، یعنی أمۍ ہیوٚک نہٕ یہِ بار ژٲلِتھ کِہیٖنۍ تہِ، یُس زَن یہِ وحی ہُنٛد بار اوس رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ طٲری گژھان۔ گوٚو لہذا رسول اللہ صلی اللہ علیہ وسلم ہو یہِ سٲرٕے مشقت، یہِ سورُے تکلیف کوٚر تِمو کُنسٕے زٔنِس برداشت، اور اَمہِ پتہٕ واتنٲوُکھ یہِ دعوت تمام مُسلمانن تام، تمام کائناتس تام۔ اور تیٚلے چھِ أسۍ آز ہٮ۪کان خٲر تہٕ شر پرٛزنٲیِتھ، تیٚلے چھِ أسۍ ہٮ۪کان اصلس تہٕ غلطس فرق کٔرِتھ۔ اور وۄنۍ یُس زَن میون موضوع چھُ، سُہ ٲسِو تُہۍ زانان زِ پٔتمِس جُمعہس اندر کریٛاو مےٚ بیان زِ اکھ اِنسان ییٚلہِ تہِ کانٛہہ عمل چھُ کران، أمِس یۄس زَن نیک عمل چھِ آسان، سۄ کر چھِ نیک عمل بنان؟ تَمہِ خٲطرٕ چھِ قرآن و سُنتن زٕ شرط کٔرمٕتۍ بیان۔ اور تِمو شرطو منٛز وٕچھو أسۍ گۄڈٕنیُک شرط۔ گۄڈٕنیُک شرط یُس زَن چھُ، سُہ چھُ الاخلاص، اور دوٚیِم چھُ متابعت النبی صلی اللہ علیہ وسلم۔ اور اتھ منٛز بوزیو اَسہِ، یُس زَن گۄڈٕنیُک شرط چھُ، سُہ گوٚو الاخلاص۔ اَسہِ بوزیو زِ اخلاصُک معنی کیٛاہ گوٚو، اور یُس زَن اخلاصٕچ اہمیت چھِ، سۄ کۭژاہ زیادٕ چھِ أکِس عملہِ اندر۔ اور اخلاص یُس زَن چھُ، تَمہِ بغٲر چھَنہٕ أکِس اِنسان سٕنٛز کٕہٕنۍ تہِ عمل، کٕہٕنۍ تہِ عبادت قبوٗل گژھان کِہیٖنۍ تہِ۔ اور تَمِچ مثال علماء کرام بیان کران زِ اکھ اِنسان یُس زَن عمل چھُ کران اور پتہٕ آسہِ نہٕ تَتھ اندر تٔمِس اخلاص کِہیٖنۍ تہِ، تٔمۍ سٕنٛز مثال چھِ تٔمِس شخصہٕ سٕنٛز مثال، یُس زَن ریگِستانَس اندر سفر کرنہٕ خٲطرٕ درٛاو۔ اور یُس زَن ریگِستان چھُ آسان، ریگِستانَس اندر چھُ واریاہ زیادٕ گرم آسان، لہذا تٔمِس چھِ ضروٗرت آسان ترٛیشہِ ہٕنٛز۔ لہذا سُہ نفر کیٛاہ چھُ کران، سُہ شخص کیٛاہ چھُ کران، سُہ یُتھُے گرِ سفرس چھُ نیران، سُہ چھُ اَمہِ پتہٕ یہِ مَشِک تُلان اور اَتھ مَشکہِ اندر چھُ سٮ۪کھ بران۔ اتھ مشکہِ اندر چھُ سُہ سٮ۪کھ بران، حالانکہ تٔمِس ٲس اتھ مشکہِ اندر ترٛیش برٕنۍ، یۄس زن تٔمِس سفرس اندر بکار یی ہا۔ مگر سُہ چھُ اتھ مشکہِ اندر سٮ۪کھ بران اور امہِ پتہٕ چھُ سفرٕ خٲطرٕ روانہٕ گژھان۔ امہِ پتہٕ چھُ ریگِستانس منٛز پکان، اور یُتھُے ریگِستانس منٛز 8-10 کلوٗمیٖٹر پکان چھُ، أمِس چھِ ترٛیش گژھان محسوٗس، أمِس چھُ باسان زِ مےٚ لٔج ترٛیش، اور امہِ پتہٕ چھُ یہِ قرار کران، أکِس جایہِ پڑاو تراوان، اور امہِ پتہٕ چھُ یہِ ہٮ۪وان ترٛیش چیٚنۍ۔ اور یُتھُے یہِ پَنُن یہِ مَشِک چھُ کَڑان اور اَمہِ پَتہٕ چھُ یہِ ہٮ۪وان ترٛیش چیٚنۍ، یُتھُے اَتھ یہِ ٹھانٛڈ چھُ مٕژراوان، گنٛڈ چھُ مٕژراوان، اَتہِ چھِ پٮ۪وان اَمہِ بوتلہِ منٛز، اَمہِ مَشکہِ منٛز، اَمہِ منٛز چھِ سٮ۪کھ پٮ۪وان، کیٛازِکہِ أمۍ ٲس اَتھ اَندَر بٔرمٕژ سٮ۪کھٕے۔ لہذا وٕنکٮ۪س یی ہا أمِس یہِ مَشِک بکار، مگر أمۍ چھُنہٕ اَتھ منٛز ترٛیش بٔرمٕژ کِہیٖنۍ تہِ، أمۍ چھِ اَتھ اَندَر سٮ۪کھ بٔرمٕژ۔ اور یِہوٚے مِثال چھِ برابر تٔمِس اِنسان سٕنٛز، یُس زَن عمل چھُ کَران اور تَتھ عملہِ اَندَر چھُس نہٕ اخلاص آسان کِہیٖنۍ تہِ۔ یعنی یُس یہِ شخص اوس، ییٚمہِ مَشکہِ اندر سٮ۪کھ بٔر، أمۍ تُج اَمِچ مشقت، أمۍ کٔر اَمِچ، یُس زَن یہِ تکلیٖف اوس، یہِ کوٚرُن برداشت، یعنی اَمیُک یُس زَن یہِ بور اوس، گۄبٮ۪ر اوس، أمۍ تُل یہِ ریگِستانَس تام پنٛنِس سفرَس اندر۔ اَمہِ سۭتۍ آیہِ أمِس مُشکِلات، مگر اَمہِ باوجوٗد، یِم مُشکِلات تُلنہٕ باوجوٗد آو نہٕ أمِس اَمیُک فٲیدٕ کٕہٕنۍ تہِ۔ یِتھَے پٲٹھۍ ییٚلہِ اَکھ اِنسان عمل چھُ کران اور پتہٕ چھُس نہٕ تَتھ اندر اخلاص آسان کِہیٖنۍ تہِ، سُہ چھُ تَمہِ عملہِ ہٕنٛز مشقت برداشت کران، سُہ چھُ نٮ۪مازِ خٲطرٕ ٹایم کڑان، تٔمِس چھِ باغس اندر کٲم آسان، سُہ چھُ کٲم تراوان تٔتتھٕے اور تَمہِ پتہٕ چھُ نٮ۪ماز پرنہٕ خٲطرٕ گژھان۔ گوٚو معنی گوٚو، سُہ چھُ قۄربٲنی دِوان ٹایمٕچ، یعنی ہُتٮ۪س ٲس تٔمِس کٲم وٕنۍ، تٔمِس ٲس ژوٗنٛٹھۍ پیٹہِ اوس سُہ بران اور سُہ اوس برٲے کران، تٔمۍ ترٲو برٲے أتتھٕے، سُہ گوٚو نٮ۪ماز پرنہٕ خٲطرٕ۔ مگر اَمہِ پتہٕ چھِ کٲم گژھان، اگر نہٕ تٔمِس اخلاص چھُ کِہیٖنۍ تہِ، تٔمۍ سٕنٛز سۄ کٲم تٔتتھٕے ترٛاوٕنۍ، سۄ چھِ گژھان ضایع، تٔمِس چھُنہٕ تَمہِ سۭتۍ کانٛہہ فٲیدٕ میلان کِہیٖنۍ تہِ۔ اور تٔمۍ سٕنٛز مثال چھِ أمۍ سٕے مُسافِر سٕنٛز مثال، ییٚمِس نہٕ أمۍ مَشکہِ کٕہٕنۍ فٲیدٕ دیُت، أمِس اِنسانَس تہِ دی نہٕ قیامتَس اندر یہِ عمل کٕہٕنۍ تہِ فٲیدٕ۔ گوٚو لہذا اخلاص، یُس زَن اَسہِ پٔتمِس جُمعہَس اندر پوٗرٕ بوٗز اخلاصٕچ کۭژاہ اہمیت چھِ۔ اور لہذا وۄنۍ ییٚلہِ أسۍ اخلاص چھِ یوٗتاہ زیادٕ بوزان، اَتٮ۪س چھِ مُسلمانن اندر اکھ غلط فہمی پٲدٕ گژھان۔ سُہ گوٚو، یِم زن صوٗفی حضرات چھِ، سۄ جماعت چھِ وجوٗدس اندر یِوان۔ کیازِ کہِ اگر تۄہہِ پتہ آسہِ زِ یِم زن صوٗفی حضرات چھِ، تِم چھِ ونان زِ یتھ دُنیاہس اندر اکھ انسان عمل کرِ یا نہ کرِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ کٲفی زِ تٔمِس گژھِ دِل صاف آسُن۔ اگر أکِس انسانس دِل صاف چھُ، تمیُک مطلب گوٚو سُہ چھُ جنتی۔ اور پتہٕ سُہ عمل کرِ یا نہ کرِ، تٔمۍ سُنٛد اخلاق کیُتھ آسہِ، کیُتھ نہٕ آسہِ، تتھ چیٖزس نسا یی تٔمِس وٕچھنہٕ کِہیٖنۍ تہِ۔ تٔمِس ہسا یی صرف وٕچھنہٕ دِلس کُن۔ یِتھ کٔنۍ زن أسۍ سُہ حدیث تہِ بوٗز یَوٕ کِس جمعہس اندر زِ ان اللہ لا ینظر الی اجسامکم ولا الی صورکم، زِ اللہ تعالیٰ نسا چھُ وٕچھان تُہنٛزن شکلن کُن کِہیٖنۍ تہِ، اللہ تعالیٰ نسا چھُ وٕچھان تُہنٛدٮ۪ن جسمن کُن کِہیٖنۍ تہِ، بلکہِ ولکن ینظر الی قلوبکم، بلکہِ ہسا چھُ اللہ تعالیٰ وٕچھان تُہنٛدٮ۪ن دِلن کُن۔ اور اتھ سۭتۍ سُہ چھُ اتھ حدیثس اندر یِوان وننہٕ، و الی اعمالکم، یعنی بیٚیہِ عملن کُن۔ گوٚو لہذا یوٗتاہ ضروٗری أکِس انسان سٕنٛدِ خٲطرٕ یہِ دِل صاف آسُن چھُ، تیُتھُے ضروٗری چھُ أمۍ سٕنٛدِ خٲطرٕ زِ أمِس گژھِ تمہِ مُطابق عمل تہِ آسٕنۍ۔ خٲلی دِل صاف آسُن دی نہٕ أمِس پگاہ قیامتس اندر نجات کِہیٖنۍ تہِ۔ مثال اگر أسۍ دِمو، مثال اگر أسۍ دۄن طالبہِ علمن ہٕنٛز دِمو، زِ زٕ طالبہِ علم چھِ، تِم چھِ ایگزام دِنہٕ خٲطرٕ سکوٗلس اندر گژھان۔ اور یُتھُے تِم ایگزام دِنہٕ خٲطرٕ گژھان چھِ، اکھ طالبہِ علم چھُ آسان، سُہ چھُ پنُن رول نمبر لیکھان اور امہِ پتہٕ چھِ تٔمِس تیٲری اصل آسان، سُہ چھُ پیپر آرام سان لیکھان، سُہ چھُ پیپرس کوسچنن آنسر لیکھان۔ اور یُس زن بیٛاکھ تہِ طالبہِ علم چھُ آسان، تٔمۍ چھُ آسان صرف کوسچن پیپرس رول نمبرٕے یوت لیوٚکھمُت، بیٚیہِ پنُن ناو لیوٚکھمُت، اور تٔمۍ چھَنہٕ تیٲری آسان کٔرمٕژ کِہیٖنۍ تہِ۔ لہذا سُہ چھُ ژھوٚرُے پیپر دِوان۔ اور یُس یہِ بیٛاکھ طالبہِ علم چھُ، یہِ چھُ پیپر سیوٚد پٲٹھۍ لیکھان۔ اور یُس زن وۄنۍ اُستاد چھُ، ییٚلہِ یہِ مارکِنٛگ لاگہِ کرُن، یہِ کتھ پیپرس کرِ مارکِنٛگ؟ گوٚو ییٚمۍ سٹوٗڈنٹن، ییٚمۍ طالبہِ علمن اتھ پیپرس لیوٚکھمُت آسہِ، تٔمۍ سٕنٛدسٕے پیپرس گژھِ مارکِنٛگ، تٔمۍ سٕنٛدسٕے سوالس، تٔمۍ سٕنٛدسٕے جوابس وٕچھِ سُہ، أمِس ما چھُ کُنہِ جایہِ کۄریکشن، أمِس ما چھِ کُنہِ جایہِ غلطی گٔمٕژ۔ اور تتٮ۪س کرٮ۪س سٔرکٕل، اٮ۪نسٔرکٕل کرٮ۪س زِ ژےٚ ہسا چھِ ییٚتھس ییٚتھس غلطی گٔمٕژ۔ اور سُہ سٹوٗڈنٹ ییٚمۍ نہٕ اتھ کوسچن پیپرس، اتھ آنسر شیٖٹس پٮ۪ٹھ کِہیٖنۍ اوس لیوٚکھمُت رول نمبر تہٕ ناوٕ بغٲر، تٔمۍ سٕنٛدِس تتھ پیپرس کرِ نہٕ اُستاد مارکِنٛگ کِہیٖنۍ تہِ۔ یِہوٚے مثال چھِ عملہِ تہٕ اخلاصٕچ۔ گوٚو اکھ انسان اگرے ژھوٚرُے اخلاص تھایہِ، تمیُک مطلب گوٚو سُہ چھُ صرف تھاوان پیپرس پٮ۪ٹھ رول نمبر لیکھِتھ، امہِ پتہٕ چھُنہٕ سُہ کوسچنن ہُنٛد آنسر لیکھان کِہیٖنۍ تہِ۔ اور سُہ انسان یُس زن اتھ اخلاصس سۭتۍ سۭتۍ عمل تہِ چھُ کران، تٔمۍ سٕنٛز مثال چھِ تٔمِس طالبہِ علمہٕ سٕنٛز، یُس زن اکھ کوسچن پیپرس پنُن رول نمبر تہِ چھُ لیکھان اور بیٚیہِ چھُ امہِ پتہٕ سوالن ہٕنٛدۍ جواب تہِ لیکھان۔ گوٚو لہذا یُس زن اخلاص چھُ، سُہ چھُ ضروٗری۔ اور وۄنۍ یُس زن دوٚیِم شرط چھُ عملہِ ہٕنٛدِ خٲطرٕ، سُہ چھُ اَسہِ آز اصلاً بوزُن، اور سُہ گوٚو متابعۃ النبی صلی اللہ علیہ وسلم، زِ ییٚلہِ اکھ انسان عمل کرِ، وۄنۍ چھُ أمِس اندر اخلاص، أمۍ کوٚر پننِس دِلس اندر اخلاص پٲدٕ، اور وۄنۍ درٛاو یہِ عمل کرنہٕ خٲطرٕ۔ لہذا وۄنۍ چھِ أمۍ سٕنٛدِ خٲطرٕ دوٚیِم کتھ ضروٗری، سُہ گوٚو أمِس اندر گژھِ یہِ متابعۃ النبی آسٕنۍ، یعنی أمِس اندر گژھِ آسُن سُہ طریٖقہ کار یُس زن ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ اگر نہٕ سُہ طریٖقہ کار أمِس اندر اوس نہٕ کِہیٖنۍ تہِ، تیٚلہِ گژھِ نہٕ أمۍ سٕنٛز عمل بیٚیہِ قبوٗل کِہیٖنۍ تہِ۔ اور یۄس زن اتباع چھِ، اتباع چھِ ونان کٲنٛسہِ پتہٕ پتہٕ پکُن، کٲنٛسہِ شخصہٕ سٕنٛدۍ، کٲنٛسہِ ذات سٕنٛدۍ فُٹ پرنٹس فالو کرٕنۍ، یعنی کٲنٛسہِ ہٕنٛدٮ۪ن نقشہِ قدمن پٮ۪ٹھ پکُن، تتھ چھِ ونان عربی زبٲنۍ اندر اتباع۔ یِتھ کٔنۍ زن أسۍ سہل مثال چھِ سمجھنہٕ خٲطرٕ، سُہ گوٚو کٔشیٖرِ اندر چھُ شیٖن پٮ۪وان۔ ییٚلہِ شیٖن چھُ پٮ۪وان، اگر شیٖنہٕ پھوٚٹ چھُ پٮ۪وان وٕنۍ، اور أسۍ چھِ صُبحس وۄتھان، یُتھُے أسۍ نٮ۪بر نیران چھِ، أسۍ چھِ اَتہِ وٕچھان، اَتہِ چھُ اکھ شخص آسان اَسہِ برونٛٹھٕے گُزریومُت نٮ۪بر کُن۔ اور أسۍ کیٛاہ چھِ اَمہِ پتہٕ کوٗشِش کران؟ یُتھُے أسۍ چھِ نیران وَتہِ، أسۍ چھِ کران کوٗشِش، ییٚمۍ یہِ گۄڈٕنٮ۪تھ وَتھ چھِ آسان ترٛٲومٕژ، أسۍ چھِ کران کوٗشِش تٔمۍ سٕنٛدٮ۪ن تِمن قدمن پٮ۪ٹھ پکنٕچ، کیٛازِ کہِ مےٚ گوٚژھ نہٕ اورٕ یورٕ قدم گژھُن کِہیٖنۍ تہِ۔ کیٛازِ اگر مےٚ اورٕ یورٕ قدم گوٚو، یُس زن یہِ شیٖن چھُ، یہِ گژھِ میانٮ۪ن کھۄرن اندر، یہِ گژھِ میٲنِس بوٗٹس اندر۔ لہذا چھِ أسۍ کوٗشِش کران تٔمۍ سٕنٛدٮ۪ن تِمن قدمن پٮ۪ٹھ پکنس، اور تٔتھۍ چھِ ونان اتباع۔ اور شریعتس اندر چھِ اتباع ونان زِ ییٚلہِ اکھ انسان عمل کرِ، کانٛہہ تہِ عمل، ییٚلہِ یہِ کانٛہہ تہِ عبادت کرِ، یہِ کرِ تٔتھۍ طریٖقہ کارس پٮ۪ٹھ، یُس طریٖقہ کار امہِ عملہِ ہُنٛد ہومُت آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اور زن اتباع چھِ، اتباع چھُ اطاعت کھۄتہٕ تھوٚد درجہٕ۔ کیٛازِ کہِ زن اطاعت چھِ، اطاعت چھِ یِوان احکامن پٮ۪ٹھ کرنہٕ، یعنی ییٚلہِ أکِس انسانس کانٛہہ حُکم چھُ یِوان دِنہٕ، پتہٕ کرِ سُہ تتھ حُکمس پٮ۪ٹھ عمل، تمیُک مطلب گوٚو سۄ گٔے اطاعت۔ اور اتباع گٔے، ژےٚ یی نہٕ حُکم دِنہٕ کِہیٖنۍ تہِ، ژےٚ یی نہٕ حُکم دِنہٕ زِ ژٕ کر یِتھ پٲٹھۍ عمل، مگر تمہِ باوجوٗد کرکھ ژٕ پننِس محبوٗبس وٕچھِتھ تٔمۍ سٕنٛزِ عملہِ پٮ۪ٹھ پانے عمل۔ یعنی یُس زن سون محبوٗب محمد رسول اللہ صلی اللہ علیہ وسلم چھِ، تِمو دیُت نہٕ اَسہِ کانٛہہ سُہ عمل ییٚمیُک نہٕ تِمو حُکم کوٚر کِہیٖنۍ تہِ، مگر پانہٕ ٲسۍ کران۔ اور تمیُک مطلب گوٚو، وۄنۍ یِم زن صحابہ ٲسۍ، تِمو اپنٲو سۄ عمل تمہِ باوجوٗد، یعنی تِمن کریاو نہٕ حُکم رسول اللہ صلی اللہ علیہ وسلم ہو کِہیٖنۍ، مگر تمہِ باوجوٗد عملٲو سۄ تِمو۔ یِتھ کٔنۍ زن رٮ۪وایتن اندر آمُت زِ اکہِ لٹہِ لٲج رسول اللہ صلی اللہ علیہ وسلم ہو سۄنہٕ سٕنٛز وٲج۔ اور یُتھُے سۄنہٕ سٕنٛز وٲج لٲجِکھ، صحابن پیٚیہِ نظر۔ صحابو یُتھُے وُچھ زِ رسول اللہ صلی اللہ علیہ وسلم ہا چھُ وٲج لٲجمٕژ، اور تمام صحابہ گٔے امہِ خٲطرٕ تیار زِ تِمو بناونایہِ پننہِ خٲطرٕ تہِ سۄنہٕ سٕنٛز واجہِ، اور تِمو تہِ لاجہِ واجہِ۔ اور امہِ پتہٕ گٔے کٲم، ٹایما گوٚو، زٕ ترٛےٚ دۄہ گٔے، رسول اللہ صلی اللہ علیہ وسلم ہو ژھٕنۍ یہِ وٲج کٔڑِتھ اور ژھٕنِکھ ترٲیِتھ۔ اور یِم زن صحابہ ٲسۍ، تِمن پیٚیہِ نظر زِ رسول اللہ صلی اللہ علیہ وسلم ہو ژھٕنۍ وٲج ترٲیِتھ۔ تِمو کٔڑ وٲج نٮ۪بر اور تِمو ژھٕنۍ ترٲیِتھ۔ لہذا صحابہ یِم زن ٲسۍ، تِمو تہِ ژھٕنۍ پنٕنۍ، یِم زن تِمو وٲج ٲس لٲجمٕژ، تِمو تہِ ژھٕنۍ فوری طور سۄ کٔڑِتھ اور ژھٕنِکھ ترٲیِتھ۔ گوٚو، یہِ گٔے اتباع زِ تِمو پرٛژھ نہٕ رسول اللہ صلی اللہ علیہ وسلم ہس وجہ کِہیٖنۍ تہِ۔ تِمو پرٛژھ نہٕ کٕہٕنۍ سبب، اے رسول اللہ صلی اللہ علیہ وسلم، زِ اتھ منٛز کیٛاہ حکمت، اتھ منٛز کیٛاہ فٲیدٕ زِ تۄہہِ لٲجوٕ وٲج، یا اتھ منٛز وۄنۍ کیٛازِ ژھٕنوٕ ترٲیِتھ؟ تِم ٲسۍ نہٕ یہِ کتھ پرٛژھان کِہیٖنۍ تہِ۔ اور امے موٗجوٗب میلیو تِمن رضی اللہ عنہم ورضوا عنہ، اور امے موٗجوٗب گٔے تِم اللہ تعالیٰ سٕنٛدِس محبتس اُمیدوار۔ یِتھے کٔنۍ بیٚیِس أکِس رٮ۪وایتس اندر یِوان زِ اکھ صحابی اوس اکہِ لٹہِ پننِس شاگردس سۭتۍ پکان، اور وتہِ چھِ تِم پکان، اور اتے سُہ صحابی أکِس جایہِ نمیو سُہ، اور سُہ پوٚک ییٚتہِ پٮ۪ٹھ ہوتس تام نٔمِتھ، اور امہِ پتہٕ گوٚو بیٚیہِ کھڑا اور پوٚک بیٚیہِ سیوٚد۔ مگر یۄس زن یہِ اوٚتس تام وتھ ٲس، اتھ اندر اوس نہٕ، نہ اوس کُل بۄن، نہ اوس کینٛہہ، ہنٛگہٕ تہٕ منٛگہٕ پوٚک یہِ یِتھے کٔنۍ نٮ۪مرٲیِتھ پنُن پان۔ اور یُتھُے امہِ برونٛٹھ ووت، أمِس یُس زن یہِ پنُن شاگرد سۭتۍ اوس، أمۍ کوٚر أمِس سوال، دوٚپنس، اے میانہِ اُستادٕ، ژٕ کیٛازِ نمیووُکھ یتھ ہن؟ حالانکہ نہ اوس کُل پیٚٹھۍ کِنۍ، نہ اوس کینٛہہ، ژٕ کیٛازِ نمیووُکھ؟ اور تٔمۍ صحابین فرمووُس زِ بہٕ اوسُس اکہِ لٹہِ با محمد رسول اللہ صلی اللہ علیہ وسلم یپٲرۍ ییٚمہِ وتہِ گُزران، اور یُتھُے أسۍ یپٲرۍ گُزرے، ییٚتٮ۪س اوس تمہِ ساتہٕ اکھ کُل۔ اور یُس زن سُہ کُل اوس، سُہ اوس بۄن، سُہ اوس سڑکہِ پٮ۪ٹھ، لہذا ییٚتھس پوٚک نٔمِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بہٕ ہٮ۪کہٕ نہٕ جُرت کٔرِتھ زِ ییٚتھس رسول اللہ صلی اللہ علیہ وسلم سٲنۍ محبوٗب آسن پٔکمٕتۍ نٔمِتھ، بہٕ کِتھ کٲٹھۍ پکہٕ تتھس کمبر کھڑا کٔرِتھ، بہٕ کِتھ کٲٹھۍ پکہٕ تتھس کھڑا؟ لہذا پوٚکُس بہٕ ییٚتھس پنُن پان نٮ۪مرٲیِتھ۔ گوٚو، یہِ چھِ اتباع صحابن اندر۔ گوٚو، لہذا ییٚلہِ اکھ انسان عمل کرنہِ نیرِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ ضروٗری زِ سُہ اپنایہِ تتھ عملہِ اندر سُے طریٖقہٕ یُس زن ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ اور یِہوٚے حُکم کوٚر قرآنِ مُقدسس اندر اللہ تعالیٰ ہن تہِ۔ اللہ تعالیٰ ہن فرموو، "قل إن كنتم تحبون الله فاتبعوني"، زِ فرمٲیہُکھ حض یا رسول اللہ صلی اللہ علیہ وسلم، "إن كنتم تحبون الله"، اگرے تُہۍ محبت چھِو کران اللہ تعالیٰ ہس، یعنی اگر تۄہہِ دعویٰ چھُو زِ اَسہِ چھُ محبت اللہ تعالیٰ سُنٛد، "فاتبعوني"، تیٚلہِ کٔرِو رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز اتباع۔ یعنی یِم زن مُسلمان چھِ، تمام مُسلمانن چھُ یہِ دعویٰ زِ اَسہِ ہسا چھُ محبت محمد رسول اللہ صلی اللہ علیہ وسلم ہن سۭتۍ، اور آسُن تہِ گژھِ۔ تقاضہٕ چھُ ایمان یُس زن رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ چھُ، تمیُک تقاضہٕ چھُ محبت تہِ۔ تیٚلے ییٚلہِ أکِس اِنسانَس محبت کُنہِ ذٲژ سۭتۍ آسہِ، تیٚلے کَرِ سُہ تٔمِس فالو تہِ، تیٚلے پَکہِ سُہ تٔمِس پَتہٕ پَتہٕ تہِ۔ اگر نہٕ أکِس اِنسانَس کٲنٛسہِ ذٲژ سُنٛد محبت آسہِ کِہیٖنۍ تہِ، تیٚلہِ مانہِ نہٕ سُہ تٔمۍ سُنٛد حُکُم کِہیٖنۍ تہِ، تیٚلہِ مانہِ نہٕ سُہ تٔمِس پَتہٕ پَتہٕ پَکُن کِہیٖنۍ تہِ۔ گوٚو لہذا اللہ تعالیٰ کَران بیان زِ ؤنِوکھ حض یا رسول اللہ صلی اللہ علیہ وسلم زِ اگرے تۄہہِ اللہ تعالیٰ سُنٛد محبت چھُو، اگر تۄہہِ یہِ دعویٰ چھُو زِ أسۍ ہسا چھِ اللہ تعالیٰ سۭتۍ محبت کران، تیٚلہِ ؤنِوکھ زِ میٲنۍ اتباع کٔرِو، یعنی رسول اللہ صلی اللہ علیہ وسلمن پتہٕ پتہٕ پٔکِو۔ تیٚلہِ کیٛاہ گژھِوٕ تۄہہِ؟ اگر تُہۍ اتباع کٔرِو رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز، یحببکم اللہ، اللہ تعالیٰ کرِ تۄہہِ سۭتۍ محبت۔ گوٚو اگر أکِس اِنسانَس اللہ تعالیٰ سُنٛد محبتس اُمیدوار چھُ گژھُن، اللہ تعالیٰ سُنٛد محبت چھُ حٲصِل کرُن، تمہِ خٲطرٕ چھُ ضروٗری أکِس انسانس خٲطرٕ زِ سُہ کرِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز اتباع۔ تمہِ بغٲر ہیٚکہِ نہٕ سُہ اللہ تعالیٰ سُنٛد محبت حٲصِل کٔرِتھ کِہیٖنۍ تہِ۔ اور یِتھَے کٔنۍ بیٚیِس آیتس اندر اللہ تعالیٰ فرماوان، "وما آتاكم الرسول فخذوه"، یہِ کینٛژھا تۄہہِ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم عطا کَرِوٕ، سُہ رٔٹِو سا، "وما نهاكم عنه فانتهوا"، اور ییٚمہِ کامہِ نِش، ییٚمہِ چیٖزٕ نِش تۄہہِ اللہ تعالیٰ سُنٛد رسول رُکایوٕ، ییٚمہِ کامہِ نِش تۄہہِ اللہ تعالیٰ سُنٛد رسول پتھ رٹوٕ، تمہِ کامہِ نِش روٗزِو پتھ اور تمہِ کامہِ نِش کٔرِو بچنٕچ کوٗشِش۔ گوٚو لہذا یۄس زن اتباع چھِ، سۄ چھِ أکِس انسان سٕنٛدِ خٲطرٕ ضروٗری، اور اتباع بغٲر ہیٚکہِ نہٕ أکِس انسان سٕنٛز یۄس زن عمل چھِ آسان، سۄ گژھِ نہٕ قابلِ قبوٗل کِہیٖنۍ تہِ۔ اور یِتھَے کٔنۍ اگر وۄنۍ انسانن بدل کُنہِ طریٖقس پٮ۪ٹھ یہِ عمل کرنٕچ کوٗشِش کٔر، تیٚلہِ چھُ اللہ تعالیٰ، یہِ رسول اللہ صلی اللہ علیہ وسلم أکِس حدیث مبارکس اندر فرماوان زِ "من عمل عملا ليس عليه أمرنا فهو رد"، زِ ییٚمہِ ہسا کانٛہہ تِژھ عمل کٔر یۄس زن نہٕ مےٚ ؤنمٕژ ٲس کِہیٖنۍ تہِ، ییٚمیُک نہٕ مےٚ حُکُم اوس دیُتمُت کِہیٖنۍ تہِ، "فهو رد"، سۄ ہسا چھِ ناقابلِ قبوٗل، سۄ چھِ مردوٗد، یعنی سۄ عمل یی نہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر قبوٗل کرنہٕ کِہیٖنۍ تہِ۔ یِتھَے کٔنۍ بیٚیِس حدیثس اندر فرماوان رسول اللہ صلی اللہ علیہ وسلم یُتھُے حدیث، "من أحدث في أمرنا هذا ما ليس منه فهو رد"، زِ ییٚمہِ ہسا یتھ دیٖنس اندر کانٛہہ تِژھ کٲم کٔر یتھ نہٕ اتھ اندر موٗجوٗد ٲس کِہیٖنۍ تہِ، سۄ تہِ ہسا چھِ مردوٗد، سۄ تہِ گژھِ نہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر پگاہ قبوٗل کِہیٖنۍ تہِ، یعنی سۄ عمل تہِ گژھِ ضایع۔ گوٚو لہذا اکھ انسان ییٚلہِ تہِ عمل کرِ، اتھ اندر گژھِ ضروٗری آسُن طریٖقہ کار سُے یُس زن ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ اور اکھ گوٚو یہِ زِ تٔمۍ سٕنٛز عمل یی نہٕ قبوٗل کرنہٕ کِہیٖنۍ تہِ۔ بیٛاکھ نۄقصان یُس زن تٔمِس انسانس گژھان چھُ، تٔمِس شخصس گژھان چھُ، سُہ گوٚو سُہ چھُ بدعتس اندر دٲخل گژھان۔ زِ ییٚلہِ اکھ انسان عمل چھُ کران اور سۄ کرِ نہٕ تتھ طریٖقس پٮ۪ٹھ کینٛہہ یُس زن ہیٚچھنٲومٕتۍ آسو محمد رسول اللہ صلی اللہ علیہ وسلم ہو، سُہ انسان چھُ بدعتس اندر شٲمِل گژھان۔ اور بدعتس اندر چھُ "وكل بدعة ضلالة"، اور پرٛٮ۪تھ کانٛہہ بدعت یُس زن چھُ، سۄ چھِ گمرٲہی، اور "وكل ضلالة في النار"، اور یۄس زن پرٛٮ۪تھ کانٛہہ گمرٲہی چھِ، سۄ چھِ أکِس انسانس جہنمس واتناوان، سۄ چھِ أکِس انسانس نارس اندر دٲخل کران۔ گوٚو لہذا أسۍ ییٚلہِ آز پننِس سماجس اندر نظر دِوان، ییٚتہِ کۭتیاہ بدعات و خرافات سٲنِس سماجس اندر رٲیِج گٔمٕتۍ، زِ اکھ انسان، یۄس زن اسلٲمی سوسایٹی چھِ، یُس زن اسلٲمی سماج چھُ، یُس زن امہِ کہِ یہِ پستی ہُنٛد وٕنکیٚس وجہ علماء کرام بیان کران، اکھ وجہ یہِ تہِ زِ یۄس زن یہِ سماج چھُ، اسلٲمی سماج، اتھ اندر چھِ وٕنکیٚس واریاہ زیادٕ بدعات گٔمٕتۍ رٲیِج۔ زِ ییٚلہِ أسۍ پننٮ۪ن، چاہے تِم نٮ۪ماز چھےٚ، چاہے تِم بدل عملہٕ چھےٚ، تِمن سارنٕے عملن اندر چھِ أسۍ وٕنکیٚس لبان زِ مسلمان، یِم زن نام نہاد مسلمان چھِ، تِمو چھِ اتھ اندر بدعات کٔرمٕتۍ پٲدٕ۔ یعنی تِمو چھِ تِم چیٖز اتھ اندر ترٲومٕتۍ یِم زن نہٕ اتھ اندر ٲسۍ کِہیٖنۍ تہِ۔ اور یتھ متعلق زن اللہ تعالیٰ ہن فرمایو حجۃ الوداع کِس موقعس پٮ۪ٹھ، یتھ زن سۄ آیت گٔے نٲزِل، "اليوم اکملت لکم دینکم واتممت علیکم نعمتی"، زِ آز ہسا کوٚر اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ، "الیوم اکملت لکم دینکم"، تُہُنٛد دیٖن مکمل، یعنی دیٖن گوٚو حجۃ الوداع کِس موقعس پٮ۪ٹھٕے مکمل۔ لہذا اتھ چھنہٕ وۄنۍ کانٛہہ پرگی کِہیٖنۍ تہِ۔ لہذا وۄنۍ اگر آز اکھ انسان، اکھ آز نفر چھُ وۄتھان اور سُہ چھُ دپان زِ یہِ اکھ عبادت یۄس زن چھِ، یہِ شوٗبہِ ہا شاید یِتھ پٲٹھۍ۔ گوٚو تمیُک مطلب گوٚو سُہ چھُ تیٚلہِ تتھ رسالتس زانان زِ رسول اللہ صلی اللہ علیہ وسلم ہو وول نہٕ سُہ رسالتُک حق نکھٕ کِہیٖنۍ تہِ، نعوذ باللہ۔ کیازِ کہِ رسول اللہ صلی اللہ علیہ وسلمو بٲو سۄ سٲرٕے رسالت یُس زن اللہ تعالیٰ ہن تِمن کُن نٲزِل کوٚر۔ اور وۄنۍ اگرے آز کانٛہہ شخص وۄتھان چھُ اور سُہ چھُ دپان یِتھ کٲٹھۍ تہِ ہسا چھِ اکھ رٕژ عمل، اور پتہٕ چھنہٕ سۄ دیٖنِ اسلامس اندر کِہیٖنۍ تہِ، پتہٕ چھنہٕ سۄ شریعتس اندر کِہیٖنۍ تہِ، تمیُک مطلب گوٚو سُہ چھُ تیٚلہِ زانان زِ رسول اللہ صلی اللہ علیہ وسلم ہن نسا وول تمہِ رسالتُک حق نکھٕ کِہیٖنۍ تہِ، نعوذ باللہ۔ گوٚو تمیُک مطلب گوٚو سُہ چھُ تیٚلہِ رسالتس انکار کران، کیازِ کہِ رسالتس پٮ۪ٹھ ایمان اننُک مطلبٕے گوٚو زِ أسۍ گژھِ یہِ چیٖز مانٕنۍ زِ یُس زن رسول اللہ صلی اللہ علیہ وسلم چھِ، تِمو ہسا واتنوو سُہ اللہ تعالیٰ سُنٛد دیٖن تِتھے کٲٹھۍ اللہ تعالیٰ سٕنٛدٮ۪ن بندن تام، یِتھ کٔنۍ زَن اللہ تعالیٰ ہن تِمن کُن نٲزِل کوٚر۔ تِمو نہ سا تھوٚو تَتھ اندر کانٛہہ چیٖز کھٔٹِتھ کِہیٖنۍ تہِ۔ تِمو تھوٚو نہٕ یِتھ کٔنۍ زَن واریاہ صوٗفی حضرات چھِ پَتہٕ وَنان زِ یِم ہسا چھِ 100 علم زِ تۄہہِ آوٕ اکھ رژھا دِنہٕ اور یُس زَن باقٕے مخلوٗق چھِ تِمن آیہِ أڑ رژھا دِنہٕ اور باقٕے چھُ اللہ تعالیٰ ہس تہٕ اَسہِ نِش۔ تِم چھِ پَتہٕ واریاہَن علمَن ہُنٛد دعویٰ کَران اور تِم چھِ پَتہٕ دَپان زِ تۄہہِ ییٖوٕ نہٕ یہِ اکھ علم سَمٕجھ کِہیٖنۍ تہِ، کیٛازِکہِ تۄہہِ چھُو آمُت معموٗلی دِنہٕ، لہذا تۄہہِ تَرِوٕ نہٕ یہِ اکھ علم سَمٕجھ کِہیٖنۍ تہِ۔ یہِ چھُ غٲبی علم، تۄہہِ تَرِوٕ نہٕ یہِ فِکرِ کِہیٖنۍ، یہِ چھُ اَسے یوت یِوان سَمٕجھ، لہذا اَسہِ چھَنہٕ وۄنۍ اَمے موٗجوٗب نٮ۪ماز تہِ پَرٕنۍ کِہیٖنۍ تہِ، کیٛازِکہِ اَسہِ چھُ علمَس اندر وَننہٕ آمُت، سٲنِس علمَس اندر زِ ییٚلہِ تُہۍ اَتھ درجَس وٲتِو، یَتھ زَن تِم ابدالُک درجہٕ چھِ وَنان، اور ییٚلہِ تُہۍ اَتھ درجَس وٲتِو، اَمہِ پَتہٕ چھُو نہٕ تۄہہِ عبادتٕچ کٕہٕنۍ تہِ ضروٗرت، اَمہِ پَتہٕ چھُو نہٕ تۄہہِ عملہِ ہٕنٛز کانٛہہ ضروٗرت کِہیٖنۍ تہِ۔ گوٚو لہذا اکھ اِنسان ییٚلہِ تہِ کانٛہہ عمل کَرِ، تٔمِس گژھِ تَتھ عملہِ اندر ضروٗری آسُن اتباع، یعنی سُہ عمل گژھِ آسٕنۍ تٔتھۍ طریٖقہ کارَس پٮ۪ٹھ، یُس طریٖقہ کار زَن ہوو محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ اور یِتھَے کٔنۍ اکھ حدیث مبارک صحیح مسلمس اندر، کتاب النکاحس اندر، زِ ترٛےٚ شخص آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن گرٕ واجنٮ۪ن نِش یہِ معلوٗم کرنہٕ خٲطرٕ زِ رسول اللہ صلی اللہ علیہ وسلم کمہِ آیہِ چھِ عبادت کران، تِم کمہِ آیہِ چھِ عمل کران، تاکہِ أسۍ تہِ وٕچھو تِم کمہِ آیہِ چھِ عمل کران اور أسۍ تہِ دِمو انجام۔ اور امہِ پتہٕ گٔے کٲم، یِم گٔے رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن گرٕ واجنٮ۪ن نِش اور تِمن پرٛژھُکھ زِ رسول اللہ صلی اللہ علیہ وسلم کمہِ آیہِ چھِ عبادت کران۔ اور تِمن آو وننہٕ زِ رسول اللہ صلی اللہ علیہ وسلم چھِ رٲژ اندر ییٚمہِ آیہِ عبادت کران، ییٚمہِ آیہِ قیام کران۔ اور یُتھُے تِمو بوٗز زِ رسول اللہ صلی اللہ علیہ وسلم چھِ ییٖژاہ عبادت کران، ییٖژاہ عمل کران، تِمن گوٚو پننہِ جایہِ یہِ احساس زِ یِم گٔے رسول اللہ صلی اللہ علیہ وسلم، یِمن زن پٔتِم کیو برونٛٹھِم تمام گۄناہ آیہِ معاف کرنہٕ۔ یِم چھِ امہِ باوجوٗد ییٖژاہ عمل کران۔ اور پتہٕ گٔے أسۍ، أسۍ چھِ نابکار، أسۍ چھِ گۄناہ گار، لہذا اسہِ کۭژاہ عمل پزِ وۄنۍ تیٚلہِ کرٕنۍ؟ یعنی تِمو زٲنۍ، یۄس زن پنٕنۍ عمل ٲس تِمن، سۄ زٲنۍ تِمو واریاہ کم رسول اللہ صلی اللہ علیہ وسلمس مقابل۔ لہذا امہِ پتہٕ کوٚر تِمو ترٛٮ۪نوٕنی صحابو یہِ قصد، یہِ ارادٕ زِ أکۍ صحابین ووٚن زِ أزکہِ پتھ کُن پرٕ بہٕ راتس صرف نٮ۪مازٕے یوت، أزکہِ پتھ کُن شۄنٛگہٕ نہٕ بہٕ راتس کِہیٖنۍ تہِ۔ اور بیٛاکھ صحابی ووٚتھ، تٔمۍ دوٚپ، أزکہِ پتھ کُن ہسا روزٕ بہٕ روزدارٕے یوت، بہٕ نہ سا روزٕ دُہٕلۍ کھاو کِہیٖنۍ تہِ، بہٕ ژھٮ۪ڈراو نہٕ کِہیٖنۍ تہِ، بہٕ روزٕ کنٹِنیوٗ روزدار۔ اور بیٛاکھ شخص ووٚتھ، تٔمۍ دوٚپ زِ بہٕ نہ سا کرٕ نکاح کِہیٖنۍ تہِ، کیٛازِکہِ ییٚلہِ بہٕ، اگر مےٚ نکاح کوٚر، مےٚ گژھِ آوریر، کیٛازِکہِ پتہٕ چھِم گرٕ واجنہِ ہٕنٛدۍ حقوٗق تہِ، لہذا پتہٕ یِیَم نہٕ تیوٗتاہ ٹایم کِہیٖنۍ تہِ اللہ تعالیٰ سٕنٛز عبادت کرنہٕ۔ لہذا بہٕ کرٕ، یِم زن خاتوٗن چھِ تِمن نِش کرٕ بہٕ دوٗری اختیار، بہٕ کرٕ نہٕ نکاح کِہیٖنۍ تہِ۔ اور امہِ پتہٕ درٛاے یِم ترٛٮ۪نوَے شخص اور تشریٖف اوٚن رسول اللہ صلی اللہ علیہ وسلمن گرٕ۔ اور اتہِ ووٚنُکھ پننیو گرٕ واجنیو، یا رسول اللہ صلی اللہ علیہ وسلم، ٲدۍ ٲسۍ ترٛےٚ شخص آمٕتۍ اور تِم ٲسۍ تُہنٛدِس عبادتس مُتعلق پرٛژھان۔ اور یُتھُے اَسہِ تُہنٛزِ عبادتس مُتعلق ووٚنُکھ، امہِ پتہٕ درٛاے تِم اور تِم ٲسۍ پتہٕ نٮ۪برٕ کنہِ پانہٕ ؤنۍ کتھ کران ییٚمہِ آیہِ۔ اور امہِ پتہٕ بُلٲے رسول اللہ صلی اللہ علیہ وسلم ہو تِم ترٛٮ۪نوَے صحابی۔ اور امہِ پتہٕ ووٚن، فرموہکھ زِ اے صحابو، کیٛاہ تۄہہِ اوسوا یِتھ پٲٹھۍ کلام کوٚرمُت؟ اور یِم زن صحابی چھِ، تِم ٲسۍ پٔزیٲرۍ، تِمن اوس نہٕ دِل اکھ تہٕ زٮ۪و بیٛاکھ کِہیٖنۍ تہِ۔ تِمو ووٚن صاف الفاظن اندر، یا رسول اللہ صلی اللہ علیہ وسلم، اہن حظ، اسہِ حظ ووٚن یِتھ پٲٹھۍ، کیٛازِکہِ اسہِ حظ وٕچھ تُہنٛز عمل، ییٚلہِ کہِ زن تۄہہِ معصوم عن الخطا چھُو، ییٚلہِ کہِ زن تۄہہِ تمام گۄناہ آیوٕ معاف کرنہٕ، اور تمہِ باوجوٗد چھُو تُہۍ ییٖژاہ عمل کران۔ لہذا اسہِ حظ باسیو زِ یۄس زن أسۍ عمل چھِ کران، سۄ چھِ واریاہ کم، لہذا ونیاو اسہِ یِتھ کٔنۍ۔ اور امہِ پتہٕ کیٛاہ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلم ہن؟ سُہ چھُ سانہِ خٲطرٕ اہم۔ فرمووُکھ، اے صحابو، اسہِ اندر کُس اللہ تعالیٰ ساروی کھۄتہٕ زیادٕ کھوژان؟ یعنی رسول اللہ صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ ساروی کھۄتہٕ زیادٕ کھوژان وٲلۍ، کیٛازِکہِ یِم زن وقتٕکۍ انبیاء چھِ آسان، تِمن چھُ ساروی کھۄتہٕ زیادٕ خوف آسان اللہ تعالیٰ سُنٛد۔ اور فرمونکھ زِ مےٚ یوٗتاہ خوف اللہ تعالیٰ سُنٛد آسنہٕ کہِ باوجوٗد چھُس بہٕ رٲژ اندر، اگر بہٕ عبادت چھُس کران، اگر بہٕ تہجد چھُس پران، تمہِ باوجوٗد چھُس بہٕ شۄنٛگان تہِ۔ اور اگر بہٕ روزدر چھُس روزان، بہٕ چھُس دُہٕلۍ کھاو تہِ روزان، بہٕ چھُس ژھٮ۪ڈراوان تہِ، بہٕ چھُس افطار تہِ کران۔ اور یِتھَے کٲٹھۍ مےٚ چھِ گرٕ واجنہِ، مےٚ چھُ نکاح تہِ کٔرِتھ۔ لہذا یاد تھٲیِو صحابو، یۄس تہِ تُہۍ عمل کٔرِو، اگر نہٕ سۄ عمل میٲنِس طریٖقس پٮ۪ٹھ ٲس کِہیٖنۍ تہِ، سۄ عمل چھُنہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر قابلِ قبوٗل کِہیٖنۍ تہِ۔ گوٚو لہذا اگر أکِس اِنسان سٕنٛدِ خٲطرٕ یُتُے آسہِ ہا کٲفی، اخلاصِ نیتٕے یوت، تیٚلہِ وَنہِ ہا نہٕ اَتھٮ۪س رسول اللہ صلی اللہ علیہ وسلم ہن یِمن صحابن زِ تُہۍ کٔرِو سۄے عمل یۄس زن بہٕ چھُس کران، تٔتھۍ طریٖقس پٮ۪ٹھ کٔرِو یہِ عمل یتھ طریٖقس پٮ۪ٹھ بہٕ چھُس کران۔ کیازِ کہِ یِم زن صحابہ چھِ، تِہنٛدِس اخلاصس چھُنہٕ کانٛہہ شک کِہیٖنۍ تہِ۔ اور اگر کٲنٛسہِ تِہنٛدِس اخلاصس پٮ۪ٹھ شک چھُ، تمیُک مطلب گوٚو تٔمۍ سٕنٛدِس ایٖمانس پٮ۪ٹھٕے چھُ تیٚلہِ شک۔ تمیُک مطلب گوٚو تٔمۍ سُنٛد ایٖمان چھُنہٕ تیٚلہِ مُکمل کِہیٖنۍ تہِ، ییٚمِس زن صحابن ہٕنٛدِس اخلاصس پٮ۪ٹھ شک آسہِ۔ گوٚو لہذا اخلاص آسنٕکۍ باوجوٗد رُکٲے تِم رسول اللہ صلی اللہ علیہ وسلم ہن زِ تُہۍ نہ سا ہیٚکِو یہِ عمل تتھ طریٖقس پٮ۪ٹھ کٔرِتھ کِہیٖنۍ تہِ، یُس طریٖقہٕ نہٕ ہوومُت آسہِ رسول اللہ صلی اللہ علیہ وسلم ہن۔ اور یِتھَے کٔنۍ بیٚیِس رٮ۪وایتَس اندر بیان آمُت کرنہٕ زِ ابو بردہ رضی اللہ عنہ زِ تِمو أنۍ عیٖز خٲطرٕ قۄربٲنی، یۄس زن عید الاضحیٰ یِنہٕ واجِنۍ چھِ وۄنۍ، اور تَمے خٲطرٕ أنۍ تِمو قۄربٲنی۔ اور یُتھُے قۄربٲنی أنِکھ، براء بن عازب رضی اللہ عنہ چھِ رٮ۪وایت کران، اور تِمن ٲسۍ تِم مام، یعنی ابو بردہ ٲسۍ براء بن عازب رضی اللہ عنہ اوس مام۔ دَپان تِمو ہسا أنۍ اَکہِ دۄہ عیٖز دۄہ قۄربٲنی، یعنی تِمو ٲس أنمٕژ اکھ ژھاوٕج، سۄ ٲسٕکھ أنمٕژ قۄربٲنی خٲطرٕ۔ اور اَمہِ پتہٕ گٔے کٲم، صُبحس درٛاے عید الاضحیٰ ہٕکۍ دۄہ سٲری نٮ۪ماز پرنہٕ خٲطرٕ، عیٖد نٮ۪ماز پرنہٕ خٲطرٕ درٛایہِ اور اَتہِ دیُت خطبہٕ رسول اللہ صلی اللہ علیہ وسلم ہن۔ اور یُتھُے نٮ۪مازِ عیٖد مۄکلٲوٕکھ، خطبہٕ مۄکلووُکھ دِتھ، اَمہِ پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم ہو، اے صحابو، ؤتھِو وۄنۍ کرو أسۍ پنُن قۄربان، وۄنۍ کرو أسۍ قۄربٲنی۔ اور اَتہِ گوٚو یہِ صحابی کھڑا، ییٚمِس زَن ناو اوس ابو بردہ رضی اللہ عنہ۔ تٔمۍ فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، زِ مےٚ ہسا چھُ کوٚر قۄربان، یعنی تٔمۍ اوس کوٚرمُت عیٖد نٮ۪ماز برونٛٹھٕے قۄربان۔ اور کیٛاہ فرمووُس رسول اللہ صلی اللہ علیہ وسلم ہو؟ فرمونس، اے شخص، اے میانہِ صحابہٕ، زِ ژےٚ کٔرٕتھ یہِ ژھاوٕج قۄربان، ژےٚ مٲرٕتھ یہِ، ژےٚ کٔرٕتھ یہِ ذبح، مگر یہِ آیی نہٕ ژےٚ قۄربٲنی مُجرا کِہیٖنۍ تہِ، ژےٚ کھیوٚوتھ صرف تٔمۍ سُنٛد ماز، ژےٚ کھیٚیَتھ صرف ناٹہٕ، یعنی ژےٚ آوُے نہٕ قۄربان مُجرا کِہیٖنۍ تہِ۔ کیٛازِ آوُس نہٕ قۄربٲنی مُجرا؟ تِکیٛازِ یُس زَن قۄربٲنی ہُنٛد طریٖقہٕ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم ہو، سُہ چھُ زِ ییٚلہِ اکھ اِنسان عیٖد نٮ۪ماز پرِ اور یُس زَن عیٖد ہُنٛد خطبہٕ چھُ آسان سُہ بوزِ، اَمہِ پتہٕ چھُ عیٖد یۄس زَن قۄربٲنی چھِ تَمیُک ٹایم، یعنی اَمہِ برونٛٹھ ہٮ۪کو نہٕ یہِ قۄربٲنی کٔرِتھ کِہیٖنۍ تہِ۔ اور یُس زَن یہِ صحابی چھُ، أمۍ ٲس کٔرمٕژ یہِ قۄربٲنی عیٖد نٮ۪ماز برونٛٹھٕے، لہذا أمِس صحابیَس تہِ دوٚپ رسول اللہ صلی اللہ علیہ وسلم ہو زِ چٲنۍ یہِ قۄربٲنی ؤژھ نہٕ نکھٕ کِہیٖنۍ تہِ، حالانکہ یہِ اوس صحابی۔ گوٚو لہذا اگر نہٕ ضروٗری آسہِ ہا رسول اللہ صلی اللہ علیہ وسلم ہُنٛد طریٖقہٕ، تیٚلہِ دَپہِ ہا نَس کینٛہہ چھُنہٕ پرواے، ژےٚ چھُتھ وۄنۍ کوٚرمُت، آیندٕ تھٲیزِ خیال۔ نہ، دوٚپہس، یۄس زَن ژےٚ یہِ ژھاوٕج ذبح کٔرٕتھ، یہِ آیی نہٕ ژےٚ قۄربٲنی مُجرا کِہیٖنۍ تہِ، لہذا اگر ژےٚ طاقت چھُے، ژٕ کر نٔو قۄربٲنی۔ اگر نہٕ یہِ ضروٗری آسہِ ہا کینٛہہ، تیٚلہِ دِہَن أسۍ اِجازت، دَپہِ ہَن أسۍ وٕنکیٚس ؤژھٕے وۄنۍ نکھٕ، آیندٕ تھٲیزِ خیال۔ مگر بالکل کوٚرہَس اِنکار زِ دوٚپہَس چٲنۍ قۄربٲنی ؤژھ نہٕ بالکل تہِ نکھٕ کِہیٖنۍ تہِ، چٲنۍ قۄربٲنی آیہِ نہٕ قۄربٲنی کِہیٖنۍ تہِ۔ یِتھَے کٔنۍ بیٚیِس رٮ۪وایتَس اندر، ییٚمہِ سۭتۍ أسۍ فِکرِ تران زِ یۄس زَن اتباع چھِ، سۄ کۭژاہ اہم چھِ، زِ اکھ گامُک آو اَکہِ لٹہِ رسول اللہ صلی اللہ علیہ وسلم ہن نِش ہیٚچھنہٕ خٲطرٕ، علم پرنہٕ خٲطرٕ۔ اور اَتے دوٚپُن رسول اللہ صلی اللہ علیہ وسلم ہن زِ مےٚ ہیٚچھنٲیِو حظ کینٛہہ، مےٚ کٔرِو کینٛہہ نصیحت۔ اور رسول اللہ صلی اللہ علیہ وسلم ہن ہیٚچھنٲے تِم اکھ دُعا۔ اور یُتھُے دُعا ہیٚچھنٲیِکھ، دُعا پرنٲیِکھ، اَمہِ پتہٕ دوٚپہکھ، وۄنۍ دۄہرٲیِو تُہۍ، تُہۍ پٔرِو وۄنۍ، تُہۍ بوزنٲیِو مےٚ۔ کیٛازِکہِ یِم زَن عربٕکۍ لوٗکھ ٲسۍ، تِمن اوس حفظ واریاہ زیادٕ تیز۔ تِم یُتھُے یورٕ اَکہِ لٹہِ بوزان ٲسۍ، دوٚیمہِ لٹہِ اوس تِمن پانے یاد گژھان۔ تِم ٲسۍ دوٚیمہِ لٹہِ تورٕ بوزناوان۔ اور یُتھُے رسول اللہ صلی اللہ علیہ وسلم تِمن بوزنوو، اور رسول اللہ صلی اللہ علیہ وسلم رُکٲے تِم أکِس جایہِ۔ تِمو پڑیو دُعاہس اندر أکِس جایہِ رسول، اور محمد رسول اللہ صلی اللہ علیہ وسلم فرموو تِمن، اے شخص، اتھس پوٚر مےٚ نبی، اور ژےٚ پوٚرُتھ رسول، لہذا یُس زن یہِ نبی لفظ چھُ، یہِ بدلووُتھ ژےٚ رسول سۭتۍ، لہذا یہِ دُعا دۄہراو بیٚیہِ نَیہِ پٮ۪ٹھَے۔ یُس زن یہِ چون دُعا چھُ، یہِ گوٚو غلط۔ حالانکہ یُس زن رسول چھُ، رسول چھُ نبی سٕنٛدِ کھۄتہٕ تھوٚد درجہٕ، حالانکہ تٔمۍ بٔڑرایو درجہٕ، مگر تَمہِ باوجوٗد رُکوو سُہ رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرموہس زِ یُس زن ژےٚ یہِ لفظ بدلووُتھ، یہِ لفظ بدلاوُن تہِ چھُنہٕ جٲیز کِہیٖنۍ تہِ، یہِ لفظ بدلاوُن تہِ چھُنہٕ صحیح کِہیٖنۍ تہِ۔ ژےٚ چھُے سُے لفظ ادا کرُن یُس زن ژٕ ہیٚچھنووُکھ رسول اللہ صلی اللہ علیہ وسلم ہن۔ لہذا ژٕ پَر تِمے الفاظ یِم مےٚ دۄہرٲے، تِمے الفاظ دۄہراو ژٕ تہِ، تیٚلے گژھکھ ژٕ کامیاب۔ گوٚو لہذا أکِس اِنسانَس ییٚلہِ تہِ سُہ عمل کَرِ، سُہ گژھِ گۄڈٕنٮ۪تھ یہِ زاننٕچ کوٗشِش کَرٕنۍ زِ یۄس زَن یہِ عمل کَرنہِ بہٕ درٛاوُس، یہِ کَتھ طریٖقَس پٮ۪ٹھ چھِ انجام دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، اَتھ کُس طریٖقہ کار چھُ ہوومُت تِمو۔ تہٕ اور تیٚلہِ ییٚلہِ سُہ یہِ کَتھ زانہِ زِ اَتھ کُس طریٖقہ کار چھُ، تیٚلہِ دی سُہ تَتھ طریٖقَس پٮ۪ٹھ یہِ عمل انجام، تیٚلہِ گژھِ یہِ تَتھ عملہِ اندر کامیاب، تیٚلہِ گژھِ سۄ أمۍ سٕنٛز یہِ عمل قبوٗل اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ اور وۄنۍ یۄس زن یہِ اتباع چھِ، اتباع یۄس زن چھِ، اتھ تہِ چھِ کینٛہہ شرط کران علماء کرام بیان زِ اتباع کر یی چٲنۍ ماننہٕ زِ ژےٚ ہسا کٔرٕتھ أکِس عملہِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز اتباع، یہِ کر یی ماننہٕ؟ امہِ خٲطرٕ چھِ شےٚ شرط کران بیان علماء کرام، اور یِم کرکھ بہٕ جلدی جلدی بیان، تِکیازِ ٹایم چھُ کم۔ گۄڈٕنیُک شرط یُس زن علماء کرام بیان کران، سُہ گوٚو السبب، زِ وجہ، یُس زن سبب چھُ، سُہ چھُ ضروٗری أکِس عملہِ خٲطرٕ۔ یعنی سبب کیٛاہ گوٚو؟ یۄس زن یہِ عمل کرنہِ ژٕ درٛاوُکھ، یہِ گژھِ موٗجوٗد آسٕنۍ شریعتس اندر، امیُک ثبوٗت گژھِ آسُن موٗجوٗد۔ یعنی یہِ گژھِ نتہٕ آسٕنۍ قرآنس اندر آمٕژ وننہٕ، یا گژھِ آسٕنۍ حدیثس اندر یہِ واضح زِ یہِ عمل ہسا چھِ۔ گوٚو اگر سُہ عمل شریعتس اندر موٗجوٗد چھُ، تمیُک مطلب گوٚو تمیُک سبب چھُ، ژٕ ہیٚکہٕ ہن یہِ عمل انجام دِتھ۔ وۄنۍ گوٚو اگر نہٕ یہِ شریعتس اندر موٗجوٗد چھِ کِہیٖنۍ تہِ، اگر نہٕ یہِ شریعتس اندر ثٲبت چھِ کِہیٖنۍ تہِ، تمیُک مطلب گوٚو اگر ژےٚ یہِ انجام دِژٕتھ، تمیُک مطلب گوٚو ژٕ گوٚکھ بدعتس اندر دٲخل۔ اور یُس زن دوٚیِم شرط چھُ، سُہ گوٚو جنس۔ اور جنس یُس زن چھُ، سُہ تہِ چھُ اہم أکِس عبادتس اندر، أکِس عملہِ اندر۔ یِتھ کٔنۍ زن عید الاضحیٰ یِنہٕ واجِنۍ چھِ، کمٕے ٹایم چھُ، ذی الحجہ گوٚو سٹارٹ أزکہِ پٮ۪ٹھٕ، کالہٕ شام پٮ۪ٹھٕے۔ گوٚو لہذا یۄس زن عید الاضحیٰ، سۄ چھِ یِنہٕ واجِنۍ اور تتھ اندر چھِ أسۍ قۄربٲنی کران۔ اور یُس زن قۄربٲنی ہُنٛد جانور چھُ، تمہِ خٲطرٕ چھُ جنس آمُت گۄڈے بیان کرنہٕ زِ تُہۍ کم کم جانور ہیٚکِو قۄربان کٔرِتھ۔ یِمن اندر زن گاو چھِ، یا یِتھے کٔنۍ ژھاوُل چھُ، تیٖر چھِ، یِتھے کٔنۍ اوٗنٹ چھِ، تِم ہٮ۪کوکھ قۄربان کٔرِتھ، تِم چھِ قۄربٲنی ہٕنٛدٮ۪ن جنسن اندر یِوان۔ وۄنۍ اگرے اکھ انسان وۄنۍ انہِ بٔڑ پہن، سُہ انہِ گُر، اور امہِ پتہٕ دپہِ، بہٕ ہسا کرٕ گُر قۄربان، گوٚو تٔمۍ سُنٛد یہِ قۄربان وسہِ نہٕ نکھٕ کِہیٖنۍ تہِ۔ کیازِ یُس زن یہِ گُر چھُ، یہِ چھُنہٕ تمہِ جنسہٕ اندر کِہیٖنۍ تہِ، یُس جنس زن امیُک بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم ہن۔ گوٚو لہذا تٔمۍ سٕنٛز سۄ عمل یی نہٕ قابلِ قبوٗل ماننہٕ کِہیٖنۍ تہِ۔ گوٚو یہِ گوٚو دوٚیِم شرط یُس زن متابعت النبی صلی اللہ علیہ وسلمس اندر ضروٗری چھُ۔ اور ترٛیٚیِم سُہ گوٚو القدر، یعنی یۄس زن ژٕ وۄنۍ عبادت کرنہٕ خٲطرٕ درٛاوُکھ، اتھ اندر گژھِ مقدار تہِ سُے آسُن یُس زن رسول اللہ صلی اللہ علیہ وسلمو ہوومُت آسہِ۔ یعنی ژٕ چھُکھ وُنۍ نماز پرنہٕ خٲطرٕ یِوان، ژٕ آوُکھ ظہر نماز پرنہٕ خٲطرٕ، فرض پرنہٕ خٲطرٕ، اور یۄس زن ظہر نماز فرض چھِ، تِم چھِ ژور رکعت۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم چھِ ہیٚچھنٲومٕتۍ ژور رکعت نماز ہسا چھِ فرض ظہر۔ گوٚو اکھ انسان اگر وُنۍ یِیہِ، سٲری انسان یِم زن اَردَشَس اندر بسان چھِ، تِم اگر وُنۍ گژھن جمع اور امہِ پتہٕ دپن زِ آز ہسا کرو کٲم، آز پرو کُنہِ جایہِ مٲدانس اندر پانٛژھ رکعت ظہر نماز، کیٛاہ سا عمل گژھِ قبوٗل؟ بالکل گژھِ نہٕ۔ کیازِ کہِ تِمن اندر چھُنہٕ سُہ طریٖقے کار کِہیٖنۍ تہِ، حالانکہِ تِم چھِ پانٛژھ رکعت پران، مگر تمہِ باوجوٗد گژھِ نہٕ سۄ قبوٗل کِہیٖنۍ، کیازِ کہِ تتھ اندر چھُنہٕ سُہ مقدار لبنہٕ یِوان کِہیٖنۍ تہِ، یُس زن رسول اللہ صلی اللہ علیہ وسلمو ہوومُت چھُ۔ یِتھے کٔنۍ بیٛاکھ شرط یُس زن چھُ، سُہ گوٚو الکیفیہ، سُہ گوٚو سُہ طریٖقے کار، یِتھ کٔنۍ زن یُس طریٖقے کار ہوومُت آسہِ رسول اللہ صلی اللہ علیہ وسلمو۔ مثال، اکھ انسان چھُ وضوٗ کران، وضوٗ ہیٚچھنٲے رسول اللہ صلی اللہ علیہ وسلمو زِ ساروی کھۄتہٕ گۄڈٕنیتھ ہسا چھُ أکِس انسانس بسم اللہ پرُن، تمہِ پتہٕ چھِس اتھٕ پٔڑراوٕنۍ، یِتھے کٔنۍ پتہٕ چھَس کۄلکس کرٕنۍ۔ وۄنۍ اگر اکھ انسان وُنۍ یی وضوٗ کرنہِ اور سُہ لاگہِ گۄڈے کھۄر چھلٕنۍ، امہِ پتہٕ لاگہِ نرِ چھلنہِ اور پتہٕ پٔڑراوِ لاسٹس اتھٕ، لاسٹس کرِ کۄلکس، تمیُک مطلب گوٚو یۄس زن اتھ وضوٗوس اندر یۄس زن ترتیٖب ٲس، یۄس زن کیفیت ٲس، سۄ بدلٲو أمۍ۔ لہذا أمۍ سٕنٛز یہِ عمل تہِ گژھِ نہٕ قابلِ قبوٗل کِہیٖنۍ تہِ، یہِ تہِ یی نہٕ اتباع ماننہٕ کِہیٖنۍ تہِ۔ اور یِتھے کٔنۍ بیٛاکھ یُس زن شرط چھُ، سُہ گوٚو الزمان، یعنی وقت، عبادتُک وقت۔ واریاہ عبادت چھِ تِم، ییٚمہِ خٲطرٕ زن وقت چھُ مُقرر آمُت کرنہٕ۔ مثال، جمعہ چھُ، جمعہ خٲطرٕ چھُ یُس زن وقت چھُ، سُہ چھُ مُقرر۔ یِتھے کٔنۍ عصر نماز چھِ، امہِ خٲطرٕ چھُ ٹایم مُقرر۔ اکھ انسان ہیٚکہِ نہٕ امہِ ٹایمہٕ بغٲر یہِ عمل کٔرِتھ کِہیٖنۍ۔ یِتھ کٔنۍ زن أسۍ وُنی ٲسۍ بوزان زِ تٔمۍ صحابین کریاے قۄربٲنی عیٖد نمازِ برونٛٹھٕے، اور تٔمۍ سٕنٛز سۄ قۄربٲنی آیہِ نہٕ قۄربٲنی مُجرا دِنہٕ کِہیٖنۍ تہِ، کیازِ کہِ تتھ اندر اوس نہٕ سُہ وقت کِہیٖنۍ تہِ، یُس زن اتباعس اندر ضروٗری چھُ۔ اور یِتھے کٔنۍ یُس زن شیٚیِم چیٖز چھُ، سُہ گوٚو المکان، یعنی وۄنۍ یۄس زن ژٕ یہِ عبادت کرکھ، یہِ عمل کرکھ، یہِ گژھِ تٔتھۍ جایہِ یِنۍ کرنہٕ، یتھ جایہِ زن یہِ ہٲومٕژ آسہِ رسول اللہ صلی اللہ علیہ وسلم ہن۔ مثال، نماز چھِ پرٕنۍ، نماز چھِ ضروٗری أکِس مردس خٲطرٕ زِ سُہ پرِ باجماعت مسجدِ اندر، یہِ یی نہٕ گرِ کُٹھِس اندر کِہیٖنۍ تہِ، کُنہِ عذرٕ بغٲر۔ اگر کانٛہہ انسان چھُ گرِ کُٹھِس اندر نماز پران باجماعت، یعنی فرض نماز چھُ سُہ پران گرِ، یۄس باجماعت نماز ٲس پرٕنۍ أمِس مسجدِ اندر، حالانکہ اگر پتہٕ یہِ گرس اندر باجماعت تہِ آسہِ قٲیِم کران، تیٚلہِ تہِ چھنہٕ سۄ صحیح کِہیٖنۍ تہِ۔ کیازِ کہِ اگر محلس اندر مسجد موجود چھِ، یۄس زن توحید واجِنۍ مسجد چھِ، أمۍ سٕنٛدِ خٲطرٕ چھُ ضروٗری زِ یہِ واتہِ مسجدِ اندر اور یہِ پرِ امام صٲبس سۭتۍ مسجد منٛز نماز، فرض نماز، یہِ پرِ باجماعت۔ تِکیازِ امیُک طریٖقہ کار یُس زن رسول اللہ صلی اللہ علیہ وسلمو ہوومُت چھُ، سُہ چھُ یِہوٚے زِ یہِ پرِ باجماعت نماز مسجدِ اندر امامس سۭتۍ۔ گوٚو لہذا یِم ٲسۍ شےٚ شرط یِم زن اتباعس اندر ضروٗری چھِ۔ گوٚو لہذا ییٚلہِ اکھ انسان عمل کرِ، سُہ تھایہِ یِمن تمام چیٖزن ہُنٛد خیال، اور یُس یِمن چیٖزن ہُنٛد خیال تھایہِ، یۄس زن تٔمۍ سٕنٛز عمل چھِ، سۄ گژھِ قبوٗل اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ وأقول قولي هذا أستغفر الله لي ولكم.